کتھ کٔرِو۔ چھُ مالکِ کُل بنوومُت ذاتِ پاکن، چھُ سورُے در دراز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم۔ اللہ، اللہ۔ ییٚلہِ عزرائیل علیہ السلام ژاو، دوٚپنس، ؤنِو میانیو گوٚبرو، مٹنہٕ پٮ۪ٹھ چھِ وٲمٕتۍ، کِہِرۍ بنٛد پٮ۪ٹھ چھِ وٲمٕتۍ، زُو ہا وَندو، میون پروردگار دِیِن یِمن قدمن مدد۔ ؤنِو میانیو لولہٕ والیو، گوٚبرو عاشقو۔ ییٚلہِ عزرائیل یی کٲنٛسہِ، أمِس روزِ کٲنٛسہِ مُتعلق پرٛژھنٕچ زان پہچان۔ مگر أمِس چھُنا وعدٕ تٔمۍ دیُتمُت، دوٚپنس، پروردگارن ووٚنُس، پروردگارے، ژےٚ پنٕنۍ وٲرۍ آیی، ژےٚ کیٛاہ اعلان کوٚرُتھ؟ دوٚپُن، مےٚ دیُت ندا، الحمدللہ رب۔ ییٚلہِ یارٕ سٕنٛز وٲرۍ آیہِ، یہِ تھوٚو کھنہ دوٗر، دوٚپُن، نہ، نہ، وما ارسلناک الا رحمۃ للعالمین۔ اکُے شبنم پیوٚو باغس، باغٕچ بنگرِ۔